خبر مکتبہ حنفیَن ما گژھِ مُشکِل، معٲفی دِیِو مےٚ اَتھ کلامَس، تِکیٛازِ اکثر چھِ کینٛژَن مسجدن منٛز سلام پھِرنہٕ پتہٕ مولوی صٲب فوراً اَتھٕ تُلان تھوٚد۔ مومن دعاہُن تہِ آسان تٔتھۍ پرٛاران، وۄتھ درٛاے پانس پانس مُسلمانو۔ نہ پٔر ژےٚ سبحان اللہ، الحمدللہ، اللہ اکبر ترٛیٚیہِ ترٛیٚیہِ لٹہِ، نہ پٔرٕتھ ژٕ آیت الکرسی، نہ پٔرٕتھ سورہ فلق، سورہ ناس، نہ پٔرٕتھ ژےٚ لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ حالانکہ ژٕ چھُکھ زانان کٕہٕنۍ تہِ روایت، ضعیف روایت تہِ ہیٚککھ نہٕ بیان کٔرِتھ کہِ رسول صلی اللہ علیہ وسلم ٲسۍ پانٛژو نمازو پتہٕ دُعا خٲطرٕ اَتھٕ تُلان، پرٛٮ۪تھ نماز پتہٕ دُعا خٲطرٕ اَتھٕ تُلان، تہٕ تَمہِ پتہٕ ٲسۍ اصحاب کران آمیٖن۔ بلکہ سلام پتہٕ ٲسۍ مسنوٗن دُعا پران۔ یِم دُعا چھِ آسان بورڈس منٛز درٕج کٔرِتھ، یِم حدیثو منٛز نیران مُسلمانو۔ یِم دُعا ٲسۍ پران، یِم کلمات ٲسۍ پران پیغمبر اکرم صلی اللہ علیہ وسلم، یِمے کلمات ٲسۍ پران اصحاب رسول صلی اللہ علیہ وسلم۔ اتھ چھنہٕ کٕہٕنۍ رُکاوٹ مُسلمانو۔ وۄنۍ اگر ژےٚ رواج چھُے بنیومُت دُعا منٛگنُک، ژٕ منٛگ پننہِ رواجُک دُعا تہِ، تِکیٛازِ ژےٚ چھُتھ مِزاج بنومُت اُمتس دُعا خٲطرٕ پرٛٮ۪تھ نمازو پتہٕ۔ ژےٚ چھُتھ زن یہِ فرضس قریب کوٚرمُت، امہِ ورٲے چھُنہٕ مُسلمان تیُتھ کر وۄتھنٲوِتھ کرنہٕ، مولوی صٲب اَتھٕ کر ہیوٚر کُن تہٕ اَدٕ چھُ نیران۔ ژےٚ چھُتھ وۄنۍ یِمن مِزاج بنومُت، اگر ژےٚ اَمہِ مِزاج چھُے دُنیا پکناوُن، ژٕ پکناو تیٚلہِ یہِ تہِ پننہِ مُطابق۔ پتہٕ چھُے ژےٚ جواب دیُن پانے رۄبس نِش، ژٕ تہِ گژھکھ کھڑا، بہٕ تہِ گژھٕ کھڑا، تَتہِ صحیح کُس اوس، غلط کُس اوس، پانے وٕچھو رۄب کس کرِ معاف تہٕ کس کرِ پننہِ غضبہٕ سۭتۍ دوچار۔ مگر ژٕ کر کٲم، گۄڈٕ پرناوکھ یِم سبحان اللہ، الحمدللہ، اللہ اکبر، گۄڈٕ پرناوکھ یِم آیت الکرسی، گۄڈٕ پرناوکھ یِم سٲری کلمات، یِم کلمات کٔری بیان رسول اللہ صلی اللہ علیہ وسلم، تمہِ پتہٕ منٛگ دُعا پننہِ علمہِ مُطابق۔